خبر أمۍ محمدن کیٛازِ سوٗزمٕتۍ پونٛسہٕ؟ بہٕ وٕچھٕ أمِس کوٗتاہ چھُ حِسابَس منٛز۔ اچھا، یہِ کیٛاہ چھُ علی محمد؟ 5,57,433 رۄپیہِ۔ أمِس چھُ اوسمُت اوترٕ ڈیٹ۔ أمۍ کیٛازِ سوٗز نہٕ یہِ؟ اکھ مِنٹ، أمِس کرٕ بہٕ کال۔ اگر سُہ مےٚ کُن۔ ہیلو، وعلیکم السلام۔ علی محمد، تُہۍ چھِو ٹھیٖکٕے؟ مےٚ ؤنۍ تو، یِم پونٛسہٕ کٔہۍ سوٗزٕنۍ تۄہہِ؟ 5,57,433 رۄپیہِ۔ آ، 3 لَچھ اوس نا تۄہہِ نیب؟ اَدٕ کیٛاہ؟ ہے، تۄہہِ ووٚنوُ اوترٕ بہٕ سوزٕ تہٕ آز ہے عیٖد تہِ وٲژ وۄنۍ۔ Oh no! ہے، کیٛاہ چھُکھ ژٕ کران؟ یی پَزیٛا؟ اچھا، اَسہِ چھُنا بٕتھِ کارٕبار، اَسہِ چھُنا بٕتھِ دیُن۔ أسۍ کیٛاہ وَنو تِمَن؟ ہے، نہ، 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 یہِ گوٚو سراسر غلط۔ بہٕ مانَے نہٕ، نہ، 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 آسہِ نہٕ۔ نہ، نہ، نہ۔ بوز بہٕ ییٚکُن، مےٚ چھِنہٕ یہِ حِساب پَسنٛد کینٛہہ۔ ژےٚ چھےٚ مٲلۍ سٕنٛز نوکر ییٚتہِ۔ اگر پگاہ تام پونٛسہٕ وٲتۍ تہٕ گوٚو ٹھیٖک، اگر نہٕ تہٕ پَتہٕ وٕچھو أتی تیٚلہِ کیٛاہ حِساب آسہِ۔ نار ژھُن مےٚ ییٚتہِ حِسابَس۔ عارف صٲبَن وَنیٛاو راتھ مےٚ شاپِنٛگ کَرٕنۍ۔ کَرے أمِس آلو تھوڑا کوٚت گوٚو؟ عارف صٲبا! عارف صٲبو! کیٛاہ حظ ڈیڈی؟ تَلہٕ یَپٲرۍ یہِ۔ ہے، کیٛاہ حظ آس؟ وَل سا گوٚبُر۔ بیٚہہ پَتھَر۔ ژٕ کوٚت اوسُکھ گوٚمُت؟ بہٕ حظ اوسُس بازر تام گٔیَس۔ ژٕ وَن تہٕ مےٚ، راتھ وَنے نا ژےٚ مےٚ چھِ شاپِنٛگ کَرٕنۍ۔ گژھکھا تیٚلہِ؟ اَہَن حظ، بہٕ حظ گژھٕ۔ اَدٕ مےٚ چھِ پونٛسہٕ تھٲومٕتۍ تہٕ نیر کر ژٕ شاپِنٛگ۔ رَٹھ، یِم چھِ 10,000 رۄپیہِ۔ 10,000 کیٛاہ حظ ڈیڈی؟ اگرے بازر تام گژھٕ، اَتہِ چھِ پٮ۪نٛٹ یِوان 2,000 رۄپیہِ، شٲٹ چھِ یِوان 1,500 رۄپیہِ۔ تہِ چھِ پوٚزُے، آز ہے چھِ درٛۄجر۔ تیٖل منٛز اَتہِ کیٛاہ یی 10,000؟ رَٹھ بیٚیہِ 10,000، نیر کر عٲش۔ چلو ٹھیٖک حظ چھُ۔ بیٚیہِ تہِ اگر ضروٗرت آسہِ نا کینٛہہ، مےٚ کٔرۍ زِ فون۔ چلو ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ بہٕ ترٛاوَے تیٚلہِ پے ٹی ایم ذٔریعہٕ۔ چلو ٹھیٖک حظ۔ ژوٚٹ تہِ حظ اَنہٕ بہٕ تیٚلہِ اَپٲرۍ۔ ژوٚٹ أنۍ زِ نہٕ ژٕ کِہیٖنۍ، ژوٚٹ اَنہٕ بہٕ پانَے۔ چلو ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ باقٕے چھا ٹھیٖک؟ اَہَن حظ، بس۔ نیر۔ چلو بہٕ حظ نیرٕ تیٚلہِ۔ نیر۔ اگر مےٚ ضروٗرت پیٚیہِ تہٕ بہٕ کَرے فون تَمہِ ساتہٕ ترٛاوٕ نیر بہٕ تیٚلہِ رۄبَس پانَے۔ حوالہٕ، کینٛہہ چھُنہٕ، بہٕ ترٛاوَے بیٚیہِ 10,000 تیٚلہِ۔ چلو ٹھیٖک حظ چھُ تیٚلہِ۔ نیر سا۔ وٕچھ سا ٹایم کیٛاہ آو؟ سودٕ ترٛےٚ۔ مےٚ کیٛاہ سا چھُ وُنہِ ژوٚٹ تہِ اَننَے تہٕ ماز تہِ۔ اَکھتُے کیٛاہ سا اوس راتھ رحیٖم صٲب وَنان، ییٚتہِ چھُ ترٛوومُت جان صٲبَن تازٕ تازٕ بیکری دُکانہ۔ چھُنہ صلاح بہٕ گژھٕ ہے تٔسۍ نِش؟ دوٚپُن تٔمِس نِش چھِ سارے ویرایٹی مِلان۔ آ، پانہ وۄتھ سا گژھ سا تٔسۍ نِش۔ آز وٕچھو تٔمۍ سٕنٛز ژۄچہِ کیُتھ مَزٕ چھُ آسان۔ پَکھ سا۔ دوٚپمَے، آ، گَرَس منٛز چھُنہٕ کِہیٖنۍ تہِ، پَگاہ چھِ عیٖد نٮ۪ماز۔ اگر ژٕ موٚزوٗرۍ دۄہ کَرَکھ، یِم شُرۍ تہِ کھٮ۪وان کِہیٖنۍ۔ اَسہِ چھُنہٕ وۄنۍ گَرَس منٛز کِہیٖنۍ۔ کَتہِ کِہیٖنۍ نہ چھُنہٕ۔ ہے، کیٛاہ وَنَے، موٚزوٗرۍ دۄہ اوسُس نہٕ کَران۔ ییٚتہِ پٮ۪ٹھ یہِ لاک ڈاوُن گوٚو، تَتہِ پٮ۪ٹھ چھُنہٕ ہٮ۪کان اِنسان نٮ۪بَر تہِ نیٖرِتھ۔ کیٛاہ وَنَے، مےٚ چھِ یِمَن شُرٮ۪ن ہُنٛد دِل کرٛوٚژھ۔ خاص کر أمِس عرفان صٲبُن۔ أمِس کوٗتاہ چھَس بہٕ وٕچھنٕے زَران۔ مےٚ حظ چھِ پانہٕ کرٛیٚہن مال ژھٕنان، مگر کٔرِتھ کیٛاہ ہٮ۪کہٕ؟ ژےٚ اوسُے نا سُہ خۄجہِ صٲب؟ اچھا، ییٚمِس ژٕ موٚزوٗرۍ اوسُکھ گژھان؟ اَوَے، اَوَے۔ تٔمۍ سٕے نِش گژھٕ ہا، دَپہٕ ہَس کینٛہہ دِ اَسہِ۔ ہے، سُہ کیٛاہ وَنَے، سُہ چھِ بَڑٕ ترٛوٚش سُہ خۄجہِ۔ وَلہٕ ییٚلہِ ژٕ وَنان چھَکھ، بہٕ دِمَے تٔتی نظر۔ وَلہٕ دِ نظر، بٔلکٮ۪ن دیُت مےٚ تہِ۔ أسۍ تہِ ہا کَرہو عیٖد اَصٕل پٲٹھۍ، باقیَن ہِنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ باقٕے کَران چھِ۔ وۄنۍ پوٚز ہا چھَکھ وَنان، مےٚ باسان بہٕ دِمَے تور تیٚلہِ نظر۔ ابا، ابا۔ او گوٚبریا۔ اَسہِ چھِنہ اَنٕنۍ ژوٚٹ، ساروٕے اَنٕنۍ ژوٚٹ۔ ہے، أسۍ ہا اَنو ژوٚٹ، مہ ہےٚ پریشٲنی، مہ ہےٚ پریشٲنی۔ بابا، اَسہِ چھِنہ اَنٕنۍ پَلو۔ کینٛہہ نہ چھُنہٕ گوٚبریا پَرواے، بہٕ اَنَے ژےٚ عٲش کٔرِتھ پَلو۔ عٲش کٔرِتھ، عٲش کٔرِتھ، ژٕ کَرناوَتھ بہٕ عٲش، مہ ہےٚ پریشٲنی، مہ ہےٚ پریشٲنی، عٲش کٔرِتھ۔ اَدَے سارے، بہٕ یِمَے تیٚلہِ خۄجَس نِش پھیٖرِتھ، ہاں؟ یِمَن ہے تھٲیزِ خاص خیال، ہاں؟ اَدٕ گوٚبریا، ہاں، بِہِو تُہۍ رۄبَس حوالہٕ، بہٕ یِمَے۔ اے میانہِ خۄداے، گژھ تہٕ بوٗزِتھ، یہِ کِنہٕ یِمن شُرٮ۪ن ہُنٛد آے۔ اَسہِ اَنے پَلو۔ أکِس سوزُن مےٚ اور خۄجہِ صٲبَس نِش۔ اُمید چھَم کہِ سُہ دِیہِ أمِس کینٛہہ نَتہٕ کینٛہہ۔ سُہ اَنہِ مےٚ تورے پَلو۔ خبر سا جان بیکری سُنٛد دُکان کَتہِ چھُ؟ ژےٚ ما چھا پَتہ جان بیکری سُنٛد دُکان کَتہِ چھُ؟ یِہوٚے چھا؟ یِہوٚے حظ، یِہوٚے حظ چھُ۔ السلام علیکم جناب۔ تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ آ، جان بیکری گوٚو حظ تُہی؟ اَہَن حظ۔ اَسہِ بوٗز راتھٕے تُہُنٛد ناو۔ دوٚپُن تۄہہِ نِش چھِ اَصٕل اَصٕل ویرایٹی۔ تَلہٕ حظ کیٛاہ چھُ؟ کیٛاہ چھُ تۄہہِ نِش؟ پرٛٮ۪تھ کینٛہہ۔ یہِ کٔہۍ چھُ گژھان کِلوٗ؟ یہِ چھُ گژھان 400۔ 400۔ یہِ؟ یہِ چھُ گژھان 700 رۄپیہِ۔ 700۔ تَلہٕ حظ، ییٚکیٛاہ یہِ آو، ییٚکیٛاہ یہِ آو۔ شاباش۔ 600 رۄپیہِ۔ اَمہِ ہیوٚر، اَمہِ ہیوٚر۔ آ، اَمہِ ہیوٚر۔ پیٚٹھۍ ییٚمہِ اَندُک، ییٚمہِ اَندُک۔ آ۔ یہِ کۭتِس چھُ گژھان؟ 900 رۄپیہِ۔ 900 رۄپیہِ۔ ییٚمہِ منٛز تھٲیِو تُہۍ ٲٹھ ڈَبہٕ۔ ییٚمہِ منٛز۔ آ۔ تہٕ یہِ کٔہۍ چھُ کِلوٗ گژھان؟ اَمہِ منٛز تہِ تھاو مےٚ ژٕ 4 کِلوٗ، یہِ تہِ تھاو مےٚ ژٕ 5 کِلوٗ۔ بیٚیہِ کیک چھا کیک؟ کیک حظ، اَہَن حظ۔ کَتہِ پٮ۪ٹھ سٹاٹ؟ 30 پٮ۪ٹھ۔ 30 پٮ۪ٹھ 100 تام۔ 100ٕکۍ تھٲیِو مےٚ پانٛژھ کیک۔ آ، بیٚیہِ تھٲیِو یِم باقٕے کیٛاہ چھُو تۄہہِ ییٚتہِ ویرایٹی، تِم تھٲیِو سٲری تھوٚوا تۄہہِ یہِ؟ بیٚیہِ وٕچھِو، بیٚیہِ ما چھِ کانٛہہ نٔو ویرایٹی، تھٲیِو تِم منٛز تہٕ کٔرِو پیک۔ بہٕ نیرٕ۔ اَسہِ چھُ بوٗزمُت تُہٕنٛدِ ژۄچہِ چھُ واریاہ مَزٕ آسان۔ وۄنۍ وٕچھو أسۍ، آیندٕ آسو أسۍ ییٚتی نِوان ژۄچہِ۔ کٔرِو تُہۍ پیک۔ نہ، بیٚیہِ ووٚنمو نا باقٕے تہِ۔ کٔرِو تُہۍ پیک۔ کوتاہ ووت اَتھ؟ کٔرِو ٹوٹل۔ تۄہہِ ووت 7000۔ 7000۔ رٔٹِو۔ اَتھ چھِ 10 رۄپیہِ علاوَے۔ گُلا، یَپٲرۍ ہا؟ کیٛاہ حظ، خۄجہِ صٲب؟ رفیٖقا جی ہا ؤنۍ زِ ژوٚٹ تھاو مےٚ کِچنَس منٛز۔ ٹھیٖک حظ چھُ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ السلام علیکم، خۄجہِ صٲب۔ وعلیکم السلام۔ کیٛاہ دٔلیٖل؟ ژٕ کِتھ پٲٹھۍ یور؟ ہے، خۄجہِ صٲب، ٹھیٖک چھِو حظ؟ ٹھیٖک۔ ہے، پَتھ پَہَن کھس، پَتھ پَہَن۔ ژےٚ چھےٚ پَتہ آز یہِ وایرَس چھُ۔ کھس پَتھ۔ ہے، بہٕ حظ گۄڈٕ کَتہِ اوسُکھ اَتھ مٔزوٗرۍ؟ پَکھ حظ چھِ یِوان یِمَن پَلوَن۔ یَتھ حظ چھِ لاک ڈاوُن، بہٕ کوٚت گژھٕ ہا مٔزوٗرۍ؟ خۄجہِ صٲب، مےٚ حظ اوس رۄپیہِ 1000 ضوٚرَتھ۔ رۄپیہِ 1000؟ اَہَن حظ۔ بہٕ کَتہِ اَنَے؟ تۄہہِ حظ چھُ اللہ تعالیٰ یوٗت سوٗزمُت۔ اَدٕ سوٗزمُت چھُ، مےٚ چھا چانے خٲطرٕ سوٗزمُت سُہ؟ میٛانہِ خٲطرٕ نہ حظ چھُنہٕ۔ مےٚ چھُ یوٗت بوٚڑ ییٚتہِ خزانہٕ، تیٚلہِ چھا چانے خٲطرٕ؟ لاک ڈاونہٕ برٛونٛہہ حظ اوسُس بہٕ تۄہہِ کران مٔزوٗرۍ۔ مےٚ پَتہ چھِ، کران کیٛاہ اوسُکھ تَمہِ دۄہ تہِ؟ خۄجہِ صٲب، یَتھ حظ چھِ صُبحَس عیٖد یِنہٕ واجِنۍ۔ مےٚ حظ چھِ گَرِ لۄکٕٹۍ لۄکٕٹۍ گُلاب شُرۍ۔ تِمَن حظ چھِ تَماہ، أسۍ تہِ لاگو پَلو، أسۍ تہِ کھٮ۪مو ماز بَتھ، أسۍ تہِ کھٮ۪مو ژوٚٹ۔ خۄجہِ صٲب، ییٚتہِ نہ حظ چھُے نہٕ کٕہٕنۍ کران مدد۔ مےٚ چھِ ٲخری آش ژےٚ پٮ۪ٹھ۔ اگر ژٕ مےٚ مدد کرکھ، میٛٲنۍ شُرٮ۪ن ہٕنٛز عیٖد تہِ نیرِ اَصٕل پٲٹھۍ۔ ہے، کیٛاہ نیرِ، نیرِ؟ ہے، خۄجہِ صٲب۔ بہٕ کیٛاہ کرے؟ نیر، کھس پتھ، ہے، کھس پتھ۔ مہٕ کر پَلو اَتھ اکھ یور، نیر۔ خۄجہِ صٲب، مےٚ حظ ٲس شُرٮ۪ن دِژمٕژ یِہوٚے آش، بہٕ ہٮ۪مہٕ خۄجَس رۄپیَس 1000۔ پَتہٕ دِمو نوٚو پَلو، پَتہٕ اَنو ژوٚٹ ماز۔ خۄجہِ صٲب، مےٚ حظ ٲس سٮ۪ٹھاہ اُمید۔ خۄجہِ صٲب، مےٚ مہ حظ کٔرِو نا اُمید۔ خۄجہِ صٲب۔ گُلۍ گنٛڈٕنۍ، ہا؟ نیر۔ خۄجہِ صٲب، ہے، مےٚ حظ ٲس آش سٮ۪ٹھاہ، خۄجہِ صٲب۔ گُلا۔ خۄجہِ صٲب۔ ہے، ژٕ یَپٲرۍ یہِ۔ خۄجہِ صٲب۔ ہے، ژٕ یَپٲرۍ۔ ہے، یہِ کُس چھُ یور ترٛوومُت؟ ہے، وۄتھ یار، ہے، وۄتھ تھوٚد، ہے۔ ہے، یہِ کُس چھُ؟ بہٕ آسہٕ نہٕ، مےٚ چھُ یَپٲرۍ اَپٲرۍ۔ ہے، کَر سا دَفا، کَر سا دَفا یہِ۔ ہے، پَکھ یار، ہے، ترٛاوان چھُکھ، نیر یَپٲرۍ۔ ہے، نیر سا۔ مےٚ حظ ٲس خۄجہِ صٲبَس، مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ۔ ہے، بہٕ کیٛاہ کَرٕ؟ خۄجہِ صٲبَس، نیر۔ اوہ، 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 کوٗتاہ خود غرض درٛاے۔ خۄجہِ چَپٕنۍ تہِ دِژٕن نہٕ لاگنہٕ۔ ہاے میٛٲنۍ پاک پروردگارا، پٔزۍ پٲٹھۍ چھُ غریٖبَن ہُنٛد پالَن ہار ژٕے یوت۔ باقٕے کَرِ نہٕ ییٚتہِ کٕہٕنۍ تہِ مدد۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ خۄجہِ صٲب اوسا ٹھیٖک؟ شُکُر رۄبَس۔ اَصٕل پٲٹھۍ۔ شُکُر رۄبَس۔ کیٛاہ اوس ضوٚرَتھ؟ اَکھ ہٲیِو تُہۍ ٹرٛاوزر زٕ ترٛےٚ۔ اچھا۔ بیٚیہِ ہٲیِو تُہۍ ٹرٛیک سوٗٹ زٕ۔ اچھا۔ بیٚیہِ ہٲیِو تُہۍ چَپنہِ ترٛےٚ۔ کینٛہہ چھُنہٕ پَرواے، بَس ٹھیٖک۔ وٲتِو حظ جلد پَہَم۔ اَدٕ حظ۔ رَٹ حظ، یہِ حظ گوٚو ٹرٛیک سوٗٹ، چلو۔ کاٹنُک، فُل کاٹن، بوٚڑ سایز، کمفرٹیبل۔ ٹھیٖک حظ چھُ۔ ہاو حظ بیٛاکھ۔ رَٹ حظ، یہِ حظ گوٚو اَمیُک ٹرٛاوزر۔ وٕچھِو۔ یہِ چھُ حظ کھوٗلِتھ، آرام سان وٕچھ حظ کھوٗلِتھ۔ چلو ٹھیٖک حظ چھُ۔ بہٕ ہاوٕ تۄہہِ بیٛاکھ تہِ حظ۔ اَہَن حظ۔ آ، یہِ حظ چھُ 100% کاٹن، صاف حظ۔ مگر مال حظ آسہِ صاف حظ۔ یہِ چھُ مال صاف، تۄہہِ دِمو نہٕ أسۍ سُہ خۄدا دِیِن نجات لوکل کینٛہہ۔ چلو ٹھیٖک حظ چھُ۔ یہِ چھُ صاف مال حظ، وٕچھ حظ۔ وٕچھِو، ٹھیٖک چھِ حظ؟ چلو ٹھیٖک حظ چھُ۔ اَدٕ حظ۔ بیٚیہِ کیٛاہ اوس ضوٚرَتھ؟ بیٚیہِ وَنیٛاو مےٚ حظ ٹرٛاوزر زٕ ہٲیِو۔ عٲش کٔرِتھ۔ بہٕ حظ آو۔ رٔٹِو حظ، یہِ حظ گوٚو ڈرٛاے فِٹ۔ یَتھ گوٚو ڈرٛاے سوٗٹ ٹرٛاوزر۔ وٕچھِو۔ ٹھیٖک چھِ حظ؟ ٹھیٖک حظ چھُ۔ ہٲیِو حظ بیٛاکھ پیٖس۔ یہِ حظ گوٚو کاٹن، 100% کاٹن حظ۔ ٹھیٖک چھِ حظ؟ چلو ٹھیٖک حظ۔ بیٚیہِ ؤنِو حظ چپنہِ زٕ ہٲیِو۔ آ، چپٕنۍ تہِ آو۔ چپٕنۍ حظ ہٲیزیو 6 نمبر۔ آ، ٹھیٖک چھُ۔ مگر صاف حظ ہٲیزیو، صاف۔ ٹھیٖک، بہٕ دِمہٕ حظ صاف چپٕنۍ۔ ٹھیٖک۔ رَٹ حظ، یہِ حظ گٔے صاف چپٕنۍ۔ یَتھ تہِ گٔے گارنٹی حظ۔ وٕچھ حظ۔ ٹھیٖک حظ چھُ۔ ٹھیٖک چھِ حظ؟ ٹھیٖک حظ چھُ۔ بیٚیہِ کیٛاہ اوس ضوٚرَتھ؟ بَس حظ، کَر حظ تَتھ تہٕ بیٚیہِ بَناوَکھ بِل تہِ حظ۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ چلو ٹھیٖک حظ چھُ۔ کٔرِو حظ پیک۔ أسۍ کَرو پیک۔ دِیِو حظ بِل، أنِو حظ اَسہِ تہِ۔ تۄہہِ حظ وٲژٕو بِل 16,000 حظ۔ 16,000 حظ؟ اَہَن حظ، آ، 16,000۔ چلو ٹھیٖک حظ چھُ۔ رٔٹِو حظ۔ شُکریہ۔ برابر چھِ حظ؟ بوبے، بوبے، دِ بَتہٕ، ژےٚ بہٕ أسۍ بہٕ نِمو بَتہٕ۔ بوبے، بوبے، دِ اَسہِ بَتہٕ، بہٕ حظ نِمو بَتہٕ۔ آ، ٹوٹھ اَنہٕ کینٛہہ، سُہ کیٛازِ آو نہٕ وُنہِ؟ یہِ پَکان آسہِ، یہِ کیٛاہ لاگُن؟ یہِ کیٛاہ گوٚبرِ لوگُم اَتھ دۄدٕ خٲطرٕ، یہِ کیٛاہ کَران پَتہٕ تیار؟ مہ ہیٚیِو ٹٮ۪نشَن، یہِ کیٛاہ بہران۔ روٗزِو تُہۍ جلدی۔ اے میانہِ خۄدایہ، غریٖب گژھِ نہٕ کٕہٕنۍ آسُن۔ بوبے، وۄنۍ گوٚو نَے بَتہٕ تیار، مےٚ لٔج بۄچھِ، مےٚ لٔج نیٚنٛدٕر۔ یہِ کیٛاہ گژھِ ہا، گژھِ ہا تیار جلدی گوٚبرا، مہ ہیٚیِو ٹٮ۪نشَن۔ آے خۄداے، آے خۄداے۔ آے میانہِ خۄداے، یِمن شُرٮ۪ن تہِ کھٔژ مہربٲنی۔ آے میانہِ خۄداے، یی نہٕ، آے میون۔ یی تہٕ وۄنۍ جلدی جلدی کینٛہہ۔ اوے، اوے، اوے۔ اوے، اوے، یِمن کیٛاہ نیٚنٛدٕر کھٔژمٕژ؟ آے، اوے۔ دَپان، آے بَتہٕ دِیِو۔ یہِ کیٛاہ یَتھ منٛز؟ یَتھ منٛز لاجیو بہٕ آب۔ لوگمُت۔ ہاے، یَتھ منٛز حظ چھِ کَنہِ تہٕ آب گرٛٮ۪کان، اَتھ کیٛاہ اوسُے کَرُن؟ یِم ٲسۍ مےٚ وَنان، بوبے بَتہٕ دِ، بوبے بَتہٕ دِ، وۄنۍ لاگے أتھۍ منٛز آب تہٕ کَنہِ۔ دوٚپمَس، یہِ کیٛاہ روٚنمو بَتہٕ؟ ہاے، اوٚنمَکھ ہے زُو پَنُن۔ یِمَن کھٔژ نظر تہِ وۄنۍ یِتھَے پٲٹھۍ۔ ہاے، مےٚ چھِ کرٛٮ۪نہٕ ماز ژھٮ۪نان، ہاے خۄداے میٛٲنِس۔ یہِ غریٖب نہ گژھِ نہٕ کانٛہہ آسُن، ہاے میٛانہِ پاک پروردگار۔ ژےٚ چھے پَے، خۄجَس گٔیَس نہٕ، وَنیٛامَے نَے سُہ چھُ بَڑٕ ترٛوٚش۔ ہے، لَرٕ کانہِ ہے پھٕٹراونَم تٔمِس مُنٛڈۍ حِصہٕ۔ کیٛاہ کوٚر نَے؟ ہے، ذلیٖل تہٕ خوار ہے کوٚرنَس تَتہِ۔ اَدٕ دیُت نَے نہٕ وۄنۍ کِہیٖنۍ۔ ہے، کَتہِ دیُتنَم؟ ہے، وۄنۍ کیٛاہ کَرو أسۍ؟ ہے، وۄنۍ چھِ اَسہِ خۄداے سٕے سورُے۔ ہے، یِم کیٛاہ کھٮ۪ن؟ مےٚ حظ چھُ پیاران یِہُنٛد۔ ہے، سون تہِ چھُ خۄداے۔ ہے، یِمَن کیٛاہ کَرٕ وۄنۍ؟ یِمَے فاقے چھِ یِم۔ ہے، میٛانہِ خۄداے، کانٛہہ گژھی نہٕ غریٖب آسُن۔ آمیٖن، آمیٖن۔ السلام علیکم محمد رمضان۔ وعلیکم السلام۔ خۄجہِ صٲب، ؤنِو حظ، بِہِو حظ یُکُن۔ تُہۍ کِتھ پٲٹھۍ حظ آز یُکُن لٔگۍمٕتۍ؟ گۄڈٕ ؤنِو، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر حظ خۄدایَس کُن، کَڑان چھُس پَہرا پَہرا۔ تُہۍ ٲسوا گَرِ پانہٕ ٹھیٖک؟ آ، شُکُر۔ گَرِ بوٗز یِمَن بَچَن ہٕنٛز کرٛیکھ ویکھ۔ ماجہِ ٲسۍ بَتہٕ منٛگان، شاید چھُنہٕ تۄہہِ کِہیٖنۍ ییٚتہِ۔ کینٛہہ دۄہ گٔیَم تنٛگی، ییٚتہِ پٮ۪ٹھ یہِ لاک ڈاوُن گوٚو، بہٕ چھُس نہٕ ہٮ۪کان مٔزوٗرۍ تہِ گٔژھِتھ، کیٛاہ وَنہٕ؟ محمد رمضان، مےٚ دیٖزِ معٲفی، مےٚ اوس نہٕ پَتہ یَتھ بستی منٛز چھُ اَکھ غریٖب، یوٗتاہ غریٖب تہِ آسہِ۔ یِم پَلو، بیٚیہِ چھِ یَتھ منٛز ژوٚٹ، تہٕ بیٚیہِ سوزَے بہٕ توٚمُل ووٚمُل تمام سوزَے بہٕ، یِم ژےٚ ضوٚرَتھ آسہِ، مےٚ ؤنۍزِ، ہاں؟ ٹھیٖک حظ۔ اچھا، بہٕ نیرٕ، ہاں؟ اچھا، یِم چھِ رۄپیَس 10,000۔ نہ حظ، یہِ حظ چھُ، نہ، یہِ چھُ سٮ۪ٹھاہ، یہِ حظ چھُ سٮ۪ٹھاہ۔ تھاو حظ ژٕ، یہِ حظ چھُ غلط۔ یہِ حظ چھُ غلط۔ بیٚیہِ دیٖزِ یِمَن میٛانہِ طرفہٕ یِمَن شُرٮ۪ن یہِ خرٕچ۔ شُکریہ۔ بہٕ نیرٕ۔ وعلیکُم السلام۔ یہِ کُس اوس؟ ہے، یہِ اوسُے سُہ خۄرشِد صٲب۔ أمۍ کیٛاہ دیُت مےٚ یہِ؟ ہے، یہِ چھِنہٕ أنۍمٕتۍ پَلو یِمَن شُرٮ۪ن خٲطرٕ، بیٚیہِ چھِنہٕ أنۍمٕتۍ ژوٚٹ، بیٚیہِ دِتِنۍ رۄپیَس 10,000۔ اَدٕ یِم کوٚت رَٹہِ؟ ہے، مےٚ نَے مانیمَس نہٕ تہٕ مگر أمۍ نَے موننَم نہٕ کینٛہہ۔ بیٚیہِ چھِ یِمَن خٲطرٕ دیُتُن خرٕچ۔ رَٹہِ تھاے ژٕ یِم رۄپیَس 10,000 أتھۍ تام، یِم مےٚ لَگَن وۄنۍ۔ بیٚیہِ دِزِ یِمَن یہِ خرٕچ تہِ دِزٮ۪کھ ہۄتھ۔ ہَتَے۔ خۄدایا، کر تہِ اَسہِ پنٛنُے کینٛہہ چارٕ۔ ہَتَے تھایہِ ژوٚٹ تہٕ پَلو تہِ اوکُن۔ بیٚکِس اَتھ دارَس پٮ۪ٹھ، میٛانہِ خۄدایا، کر تہِ پنٛنُے چارٕ۔ کانٛہہ نَتہٕ کانٛہہ چھُ آسان یُس مدد چھُ کران۔ یَتھ دُنیاہَس منٛز چھِ تِم تہِ یِم غریٖبَن ہُنٛد خاص خیال چھِ تھاوان۔ سٲری چھِنہٕ تٔمِس خۄجَس سۭتۍ گوٚمُت کینٛہہ۔ قٕسمت تہِ چھا یِتھۍ اِنسان آسان؟ تِم یِمَن مدد کران۔ تُلہ یہِ 500، یہِ مسالہٕ بیترِ اَن، بہٕ کیٛاہ کَرٕ؟ ٹھیٖک حظ چھُ۔ مسالہٕ بیترِ أنۍ زِ، کھنٛڈ وَنٛڈ أنۍ زِ، مےٚ چھُنہٕ کٕہٕنۍ چیٖز۔ اَدٕ حظ، سارے ٹھیٖک حظ چھُ، بہٕ یِمَے اورَے۔ نیٖر گۄڈٕ، صُبحَس حظ گٔے عیٖد۔ السلام علیکم دوستو، امید چھُس کران أزیُک ویڈیو آسیو تۄہہِ ضروٗر آمُت پسند۔ دوستو، ویڈیو پسند یِنس سۭتۍ سۭتۍ یہِ ویڈیو کٔرزیو زیادٕ سے زیادٕ شیئر۔ اسہِ پزِ أکِس غریٖبس سٮ۪ٹھاہ سٮ۪ٹھاہ مدد کرُن۔ سٲنۍ روزٕ چھےٚ تیٚلے قبوٗل ییٚلہِ أسۍ أکِس غریٖبس مدد کرو، ییٚلہِ أسۍ سُہ خۄش تہٕ خۄشحال تھاوون۔ بیٚیہِ اوس عامر صٲبس کیٛاہ تام وَنُن۔ دوستو، بیٚیہِ کوٚر اَسہِ یَتھ ویڈیوس منٛز أکِس بیکری شاپُک مینشن۔ تَتہِ چھُ ہر کانٛہہ ویرایٹی ایویلیبل۔ تور یِیِو تُہۍ، تَتہِ بَنیو تۄہہِ ہر کانٛہہ ویرایٹی۔ باقٕے سٲنۍ چینل کٔرِو سبسکرایب۔ کٲشُر فنٛدٕ باز ٹیٖم کہِ طرفہٕ چھُ اہلِ اسلامس سانہِ طرفہٕ عیٖد مُبارک۔